تہٕ کیٛاہ حض عُشرٕکۍ پونٛسہٕ ہٮ۪کوا مسجد دِتھ یا نہ؟ مےٚ آو ذہنس منٛز واجب التملیک چیٖزن ہٕنٛز وضاحت کرو۔ لہذا زکوٰۃ آسہِ، عُشُر آسہِ، صدقہ فطر آسہِ، بصورت نذر قربٲنی آسہِ، کفارہ آسہِ، فدیہ آسہِ یا نذر و نیاز آسہِ، یِمن ستن چیٖزن ہُنٛد، چاہے بصورت جنس، چاہے بصورت نقد، امیُک مستحق چھُ سُہ غریٖب، مسکیٖن، محتاج۔ یِم چیٖز ہٮ۪کوکھ نہٕ مسجد دِتھ کِہیٖنۍ، یِم چیٖز ہٮ۪کوکھ نہٕ درسگاہس تعمیٖر خٲطرٕ دِتھ کِہیٖنۍ۔ درسگاہس منٛز چھُ غریٖب طٲلب علم پرٲنی، تِمن پٮ۪ٹھ ہٮ۪کو یہِ رقم یا یہِ نقد اور جنس خرٕچ کٔرِتھ۔ مدرس کِس ذمہ دارس چھُ ونُن، یہِ حض چھُ نذر و نیازُک پونٛسہٕ، یہِ کٔرِو حض غریٖبن، مسکیٖنن، محتاجن پٮ۪ٹھ خرٕچ۔ بس یوٗتُے ؤنِو، تُہۍ گٔیوٕ بٔری۔ لہذا اگر عُشرُک دانہِ کرو أسۍ جمع، پتہٕ کٕنو سُہ، پتہٕ لاگو مسجد، سُہ چھُنہٕ جٲیز کینٛہہ۔ اگر أسۍ صدقہ فطر جمع کرو محلہٕ سطحس پٮ۪ٹھ، گامہٕ سطحس پٮ۪ٹھ، بستی ہٕنٛدِس سطحس پٮ۪ٹھ، پتہٕ لاگوکھ صدقہ فطرٕکۍ یِم پونٛسہٕ درسگاہ کِس تعمیٖرس، عیٖدگاہ کِس توسیعس، یا جنازٕ گاہ موٗلہِ ہٮ۪نس منٛز، یا مسجد ہٕنٛدِس تعمیٖر تہٕ رنٛگ روغنس، یہِ چھُنہٕ جٲیز کینٛہہ۔ انما الصدقات للفقراء۔ کلام پاکن چھُ امہِ حوالہٕ بڑٕ وضاحت کٔرمٕژ۔ امہِ قٕسمُک واجب التملیک صدقات اور خیرات، یہِ چھُ صرف اور صرف غریٖبن ہُنٛد حق، مسکیٖنن ہُنٛد حق، محتاجن ہُنٛد حق۔ اتھ چھِ ونان أسۍ واجب التملیک بصورت نقد، بصورت جنس۔ دوٚیِم چیٖز، زکوٰۃ، صدقہ فطر، عُشُر اور بصورت نذر قربٲنی، فدیہ، کفارہ یا نذر و نیاز۔ چاہے غریٖبس بصورت نقد دی، تہِ چھُ جٲیز، چاہے غریٖبس بصورت جنس دی، تہِ چھُ جٲیز۔ اکھ شخص چھُ دپان، مےٚ حض چھُ نذر و نیازُک کٹھ تھوٚومُت، بہٕ ہٮ۪کہٕ حض پونٛسہٕ دِتھ؟ بالکل ہٮ۪کو پونٛسہٕ دِتھ۔ اتھ منٛز چھُ مجموعی طور پر فقہائے کرام رحمت اللہ علیہم اجمعینو ووٚنمُت کہِ یِمن تمام صوٗرتن منٛز پزِ سُہ چیٖز دیُن یتھ منٛز غریٖبس زیادٕ فٲیدٕ آسہِ، انفع للفقراء، یتھ منٛز غریٖبس زیادٕ فٲیدٕ آسہِ۔ عام حالاتن منٛز چھُ بصورت نقد دِنس منٛز غریٖبس زیادٕ فٲیدٕ۔ اگر تۄہہِ نذر و نیاز کِس صوٗرتس منٛز توٚملہٕ بوہٕرۍ واتنوو أمِس غریٖبس، أمِس غریٖبس چھُ گرِ توٚملہٕ بوہٕرۍ موجوٗد، أمِس چھُ پونٛسن ہٕنٛز ضروٗرت، لہذا توٚملہٕ بوہٕرۍ بجاے، دان بوہٕرۍ بجاے، تُہۍ اگر امیُک نقدٕے دِیِو، أمِس غریٖبس نیرن 10 حاجات، أمِس چھُنہٕ وٕنکیٚنس توٚملٕچ ضروٗرت کِہیٖنۍ، آٹِچ ضروٗرت کِہیٖنۍ، أمِس چھُ وٕنکیٚنس پونٛسن ہٕنٛز ضروٗرت۔ یہِ اوس واجب التملیک مسلُک حُکم۔ عُشُر تہِ چھُ یِموٕے مسٲیلو منٛز یِوان، امیُک حقدار چھُ غریٖب، مسکیٖن، محتاج، چاہے بصورت نقد، چاہے بصورت جنس۔ باغُک حساب کوٚر، 10 پیٹہِ چھُ عُشُر مثلاً لٲزم سپدان۔ ساکھ زارُک حساب کوٚر، مثلاً الن ہُنٛد حساب کوٚر، 10 الہٕ، یِتھے پٲٹھۍ 10 لٲر، یا یِتھے پٲٹھۍ دان زٔمیٖنُک حساب کوٚر، مثلاً 10 بۄہرِ، 10 بۄہرِ پکناونہِ یا 10 الہٕ پکناونہِ، 10 لٲر پکناوٕنۍ، یہِ چھُ کارِ دارٕ۔ یہِ تھایہِ لٲر 10، 10 الہٕ، 10 بۄہرِ گرِ۔ اتھ وٕچھ قۭمتھ کیٛاہ آسہِ۔ سُہ پِلنایہِ کٲنٛسہِ غریٖبس، مسکیٖنس، محتاجس، یا دٔچھُن کھووُر یِم معتبر دیٖنی ادارٕ چھُ، تِمن چھُ ونُن، یہِ حض چھُ عُشرُک رقم، یہِ حض کٔرۍزیو أتھۍ پٮ۪ٹھ خرٕچ، تُہۍ گٔیوٕ بٔری حض۔ یِتھے پٲٹھۍ چھُ بیٛاکھ اکھ مسلہٕ، یُس خُدرو گاسہٕ آسہِ، درٛمُن چھُ، یِتھے پٲٹھۍ چھُ کُلٮ۪ن تل زٔمیٖنس دٔچھُن کھووُر گاسہٕ واسہٕ کھسان پانے، تتھ چھِ ونان أسۍ خُدرو گاسہٕ۔ خُدرو گاسس چھُنہٕ عُشُر وُشُر کِہیٖنۍ حض۔ سُہ اگر کوتاہ تہِ نیرِ، تتھ خُدرو گاسس چھُنہٕ عُشُر کینٛہہ۔ لیکن اگر گاسہٕ بیول یی وونہٕ، تتھ چھُ عُشُر۔ اور اگر گاسٕچ نِہٲلۍ آسہِ، یِتھ پٲٹھۍ دانٮ۪س چھُ پنُن نِہٲلۍ آسان، یِتھے پٲٹھۍ اگر گاسس تہِ کُنہِ جایہِ نِہٲلۍ آسہِ، نِہٲلۍ اگر لاگہِ گاسٕچ، اتھ تہِ کھسہِ عُشُر۔ یا گاسہٕ بیول چھکہِ، اتھ تہِ کھسہِ عُشُر۔ امِچ وضاحت تہِ کٔر مےٚ پٔتمہِ جمعہ۔ کانٛہہ مسلہٕ چھُ پٮ۪وان دۄیہِ پھِرِ، ترٛیٚیہِ پھِرِ تہِ دۄہراوُن، تاکہِ دوستن احبابن روزِ یہِ مسلہٕ یاد۔ گرٕ چھُ اور گرس برونٛہہ کنہِ چھُ باغ تہِ اور تھوڑا بہت چمن تہِ۔ یہِ چھُ دپان، وۄنۍ کیٛاہ چھُ اَسہِ چمنس کرُن؟ اتھ لاگو أسۍ ہاکہٕ وٲر۔ یُس یہِ ہاکہٕ وٲر تۄہہِ لٲگِو، یا الہٕ کُلۍ تۄہہِ لٲگِو، یا رُوانٛگن کُلۍ تۄہہِ لٲگِو، یا مرژٕوانٛگن کُلۍ تۄہہِ لٲگِو، اتھ کھسہِ نہٕ عُشُر تہِ۔ یہِ چھُ مکانس تابع۔ یہِ ہٮ۪ککھ ژٕ چمن تہِ بنٲوِتھ، یہِ ہٮ۪ککھ ژٕ، مٲنۍ توس تُہۍ، بیٚہنہٕ خٲطرٕ جاے تہِ بنٲوِتھ، ٹیبلہٕ ہن تہِ سجٲوِتھ، کُرسی زٕ ترٛےٚ تہِ تھٲوِتھ۔ یہِ زٔمیٖن چھُ مکانس تابع، لہذا اتھ زٔمیٖنس یہِ کینٛژھا نیرِ، اتھ کھسہِ نہٕ عُشُر کینٛہہ۔ لیکن زٔمیٖنس برونٛہہ کنہِ اگر، مکانس برونٛہہ کنہِ اگر زٔمیٖن چھُ، واریاہ لُکھ چھُ یہِ بناوان بطورِ کاروبار، ساگ سبزی چھُ، الہٕ لٲر چھُ، پتہٕ چھُ کٕنان، چاہے ذٲتی طور پر بازر گٔژھِتھ چھُ کران یا کٲنٛسہِ دُکاندارس دِوان، یا یِتھے پٲٹھۍ یِم پٹرِ پٮ۪ٹھ چھُ مال پنُن کٕنان، تِمن چھُ دِوان، اتھ کھسہِ عُشُر۔ کہِ اگر آبٕچ محنت آسہِ، نٹیو تہٕ ناریو پیٚیہِ آب کھالُن۔ اسلٲمی قانوٗن چٮ۪ن کِتابن منٛز چھُ مؤونۃ المال لفظ آمُت۔ تتھ کوٚر مےٚ تعبیٖر کٲشِر زبانہِ منٛز۔ اگر آبٕچ محنت آسہِ، آب پیٚیہِ نٹیو تہٕ ناریو سارُن، نٔکھۍ پیٚیہِ سارُن یا موٹر پیٚیہِ لاگُن، تیٚلہِ چھُ 5%۔ اور اگر آبٕچ ضروٗرت آسہِ نہٕ کِہیٖنۍ یا آبٕچ ضروٗرت آسہِ، نٲلۍ ترٛٲو، تھٔج نارِ گوٚو پانے آب، یہِ چھُنہٕ مشقت کِہیٖنۍ، اتھ صوٗرتس منٛز چھُ 10% عُشُر لٲزِم سپدان۔ یِتھے پٲٹھۍ اگر کانٛہہ شخص غٲر قانوٗنی زٔمیٖن منٛز، مثلاً، یہِ کوٚر آباد، اتھ لوگُن مثلاً دَہ زٔمیٖن یا باغ یا ساغزار بنووُن، ییٚمہِ وقتہٕ یہِ کینٛژھا مال وال نیرِ، أمِس کھسہِ عُشُر۔